کربلا کے وفادار، دل قرار از چھُ سال۔ کربلا کے وفادار، دل قرار از چھُ سال۔ رات دۄہ چھُس خوٗن ہاران، دل قرار از چھُ سال۔ رات دۄہ چھُس خوٗن ہاران، دل قرار از چھُ۔ سٔمِتھ سٲری أسۍ چھِ پرٛاران، چانہِ برتر یا حسین۔ سٔمِتھ سٲری أسۍ چھِ پرٛاران، چانہِ برتر یا حسین۔ کرت نظرا لاچار، دل قرار از چھُ سال۔ کرت نظرا اسہِ لاچار، دل قرار از چھُ سال۔ کربلا کٮ۪ن وفادار، دل قرار۔ دین محمد زندٕ تھوومُت، تا قیامت چھے مثال۔ دین محمد زندٕ تھوومُت، تا قیامت چھے مثال۔ سربلندی معصومن، دل قرار از چھُ سال۔ سربلندی معصومن، دل قرار۔ کربلا کٮ۪ن وفادار، دل قرار۔ دپ رحمت چٲنِس چھِ پرٛاران، اے شہید کربلا۔ رحمت چٲنِس چھِ پرٛاران، اے شہید کربلا۔ دیدار دیٖتو از بیمار، دل قرار از چھُ سال۔ دیدار دیٖتو از بیمار، دل قرار۔ کربلا کٮ۪ن وفادار، دل قرار۔ حسن و حسین چھُم دِلس قرار، روزِ محشر دیٖزٮ۪م مےٚ تار۔ حسن و حسین چھُم دِلس قرار، روزِ محشر دیٖزٮ۪م مےٚ تار۔ وۄنۍ نثار چھُے انتظار، دل قرار۔ وۄنۍ سٲیِل چھُے انتظار، دِل قرار از چھُ سال۔ کربلا کٮ۪ن وفادار، دِل قرار از چھُ سال۔ راتھ دۄہ چھُس انتظار، دِل قرار۔ وصلی اللہ علی سیدنا محمد وعلی آلہ وصحبہ اجمعین۔ پروردگار سون جمع گژھُن کر قبول، کریم سون سمن کر قبول۔ پروردگار العالمین خدایا، شہدائے کربلا کِس محبتس منٛز جمع گژھُن کر قبول۔ پروردگار العالمین، امام حسین سٕنٛز محبت کر عطا۔ اے کریم، اسہِ لیکھ حسین سٕنٛدٮ۪ن وفادارن اندر۔ ربا، تُہنٛدِ وسیلہٕ کر سٲنۍ حاجت روا۔ کریم، سٲنۍ مقاصد کر روا۔ کریم، سٲنۍ مطالب کر روا۔ پروردگار، سانٮ۪ن غمن ہمن کر رخصت، سانٮ۪ن پریشانین کر رخصت۔ ربا، سکون واجٮ۪ن، اطمینان واجٮ۪ن زندگی عطا، پُرسکون واجٮ۪ن زندگی عطا۔ ربا، سانٮ۪ن گۄناہن کر مغفرت، لۄکٕٹۍ بٔڑۍ گۄناہ کر معاف، لۄکٕٹۍ بٔڑۍ خطا کر معاف۔ اجگر دلن دادن شفا، مرضدارن مرضن شفا، قرضدارن قرضس ادا۔ اے ربا، بے اولادن صالح اولاد، بے اولادن نیک اولاد۔ یِم بیٚنہِ ماجہِ دٲرِتھ سوزُکھ رُت خریدار، کورِ مالٮ۪ن سورِ سامان، گوٚبرٕ مالٮ۪ن کر یٲری، عیال بارن کر یٲری، تنگ دستن کر یٲری۔ پروردگارا، بے روزگارن کر رُت روزگار عطا، بے روزگارن کر رُت روزگار عطا، بے کارن کر رُت روزگار عطا۔ اے ربا، سانٮ۪ن ارواحن کر مغفرت، حاضرین امواتن کر مغفرت، یا مالکن امواتن کر مغفرت، علمتان محمدس کر مغفرت۔ ربا، ییٚلہِ تیٚلہِ نِزِ با ایمان، ولہِ تیزِ خلت ایمان۔ کلمہ معظم سۭتۍ نِوان نِوان دِلو زبان جٲنی سٲنی لا۔ صلی اللہ علیہ وسلم۔ معزز و مکرم، ذی عزت قابل قدر حاضرین کرام، اللہ رب العزتس کُن چھِ بے حد حمد و